یِم ٲسۍ تَمہِ ساتہٕ 11 ڈیرٕ، یَتھ زَن 11 ڈیرٕ، 11 ڈیرٕ تہٕ 11 ڈیرٕ بَنہِ۔ گژھو یِمَن 11 ڈیرَن نِش۔ ییٚتٮ۪تھ چھِ کُل 11 ڈیرٕ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ وَنان، "ؤتھِو سا، وۄنۍ گژھو ہُمَن 11 ڈیرَن نِش۔" چاہے تِمَن تَتہِ مُشکِلات آسہِ ہے پَنُن آمُت تَمہِ وقتہٕ، یا تَمہِ ساتہٕ کینٛہہ کٲم آسہِ ہیٚکھ آسان، ہے، أسۍ گژھو یِمَن 11 ڈیرَن۔ ٲسمٕتۍ ناگو تَلہٕ، یِم زَن ہۄتہِ یہِ سٹاٹ یہِ گام چھُ کھسان، تَتٮ۪تھ چَپٕنۍ کَڑان۔ سُہ اوس صاحبِ حال، قطب الاقطاب اوس تَمہِ وقتُک، تٔمِس اوس پَتہ کہِ اگر مےٚ گژھُن چھُ، مےٚ کوٚتَتھ چھُ گژھُن۔ تِم ٲسۍ تٔتھی ناگو تَلٕے ٲسۍ تِم چَپٕنۍ یِوان کٔڑِتھ، پَتہٕ ٲسۍ تِم یوٚتَتھ یِوان۔ یہِ اوس احترام، احترامِ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، تُہۍ چھِو وٕچھان وایس آف صوفیزم تہٕ بطور میزبان ساحل احمد بٹ۔ تہٕ ناظرین کرام، تۄہہِ پاوو ژیتس زِ أسۍ چھِ وقتاً فوقتاً کٔشیٖرِ منٛز یِم تہِ ولی کاملین، یِم تہِ زیارت شریف، کانٛہہ تہِ صوفی بُزرگ، صوفی گُنمات تہٕ کانٛہہ تہِ گُمنام شٲعر، تِہنٛز حالاتِ زندگی، تِہنٛز کرامات، تِہنٛز حالاتِ زندگی، تِم کِتھ کٔنۍ ٲسۍ پنٕنۍ زندگی بسر کران، کمہِ انداز تہٕ کیٛاہ کیٛاہ چیٖز ٲسۍ تِم پننہِ یتھ زندگی منٛز استعمال کران، تہٕ امہِ علاوٕ یۄس تہِ تِمن متعلق کانٛہہ تہِ کتھ چھِ، سۄ چھِ یتھ تُہۍ چینلہِ پٮ۪ٹھ یِمن ویڈیوون منٛز تُہۍ وٕچھان۔ تہٕ ویڈیو وٕچھزیو اندس تام، ویڈیو چھُ واریاہ انٹرسٹنگ گژھن وول۔ تہٕ ناظرین کرام، أسۍ چھِ وٕنکیٚس موجوٗد بالکل کاڈر گامس منٛز، یُس کہِ زن کۄلگامہِ ضلعہٕ پٮ۪ٹھ تقریباً 10 کلوٗمیٹر دوٗر چھُ۔ تہٕ ناظرین کرام، أسۍ چھِ وٕنکیٚس موجوٗد یتھ زیارت شریفس اندر، یتھ زن زیارت شریف چھِ حضرت میٖر سید رجب ہمدانی صٲب۔ تہٕ ناظرین کرام، اسہِ سۭتۍ چھِ وٕنکیٚس یِم مہمان، یِمن نِش زانو ییٚمہِ زیارت شریفس متعلق، تہٕ امہِ علاوٕ یِم کتہِ پٮ۪ٹھ چھِ آمٕتۍ، تہٕ یُس اتھ امہِ برونٛٹھ تہِ چھُ یتھ تعمیٖر اوسمُت، سُہ کر آو کرنہٕ، بیٚیہِ کانٛہہ تہِ کرامات تہٕ امہِ علاوٕ کینٛہہ نصیحتٕے۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ ؤنۍتو گۄڈٕنیتھ حظ ناو پنُن۔ مےٚ حظ چھُ ڈاکٹر منصوٗر احمد۔ بِلکُل حظ۔ تُہۍ چھِو ییٚتی روزان؟ الحمدللہ، بہٕ چھُس ییٚتی روزان۔ تُہۍ ؤنۍتو ییٚمہِ زیارت شریٖفٕچ توٲریٖخ کتہِ پٮ۪ٹھ چھِ آمٕژ تہٕ بیٚیہِ یُس یہِ گام چھُ، کاڈیر گام، امِچ توٲریٖخ کیٛاہ چھِ؟ الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔ یک زمانہ صحبت با اولیاء بہ است صد سالہ طاعت بے ریا۔ اولیاء را ہست قدرت از الہ تیر جستہ باز گرداند۔ اگر چراغ دنیا سراسر باد گیرد، چراغ اولیاء ہرگز نہ میرد۔ حضرت، یُس یہِ کاڈر گام چھُ، ییٚمِچ تواریٖخ چھِ اَسہِ معلوٗم کٔرمٕژ، یَتھ چھِ زٕ رٮ۪وایتہٕ یِوان۔ اَکھ رٮ۪وایت چھِ یہِ کہِ یَتھ زیارتَسٕے نزدیٖک چھُ ناگ اَکھ آسان، بِلکُل۔ یَتھ زَن کٲڑۍ ناگ چھِ أسۍ وَنان۔ مُمکِن چھُ یِم بُزرگانِ دیٖن آسن تَمہِ ساتہٕ ییٚتٮ۪تھ سکوٗنت کٔرِتھ توٚتَتھ وضوٗ کَرنہِ یا آب سُہ استعمال کَرنہِ گژھان۔ بِلکُل۔ تَتھ چھِ ٲسمٕتۍ وَنان کٲڑۍ ناگ، تَمہِ موٗجوٗب یِم زَن ییٚتٮ۪تھ پَتہٕ تَتھ أنٛدۍ أنٛدۍ بَسے، یِمو ییٚتٮ۪تھ ڈیرٕ ترٛوو، تِمَن پیوٚو ناو کاڈ ڈیر، کٲڑۍ ڈیرٕ ہسا۔ ییٚمہِ ساتہٕ یہِ چھُ پَتہٕ، اَتھ چھِ شارٹ فارم پَتہٕ وقتہٕ وقتہٕ گژھان، معرب یہِ بَنان، اَتھ پیوٚو ناو کاڈیر۔ دوٚیِم رٮ۪وایت چھِ یہِ کَتھ کہِ ییٚمہِ ہیوٚر چھُ گام اَکھ اوسمُت، یَتھ زَن تَمہِ وقتہٕ ناو چھُ اوسمُت کھٕسر پوٗرہ۔ سُہ چھُنہٕ وٕنکیٚس گام کینٛہہ، البتہ سُہ چھُ وٕنکیٚس اَکھ کھاہ۔ تَمہِ کھٕسر پورِکۍ چھِ ٲسمٕتۍ وَنان، یِمَن 11 ڈیرَن نِش۔ ییٚتٮ۪تھ چھِ کُل 11 ڈیرٕ ٲسمٕتۍ، تِم چھِ ٲسمٕتۍ وَنان، "ؤتھِو سا، وۄنۍ گژھو ہُمَن 11 ڈیرَن نِش۔" چاہے تِمَن تَتہِ مُشکِلات آسہِ ہے پَنُن آمُت تَمہِ وقتہٕ، یا تَمہِ ساتہٕ کینٛہہ کٲم آسہِ ہیٚکھ آسان، ہے، أسۍ گژھو یِمَن 11 ڈیرَن نِش۔ یِم ٲسۍ تَمہِ ساتہٕ 11 ڈیرٕ، یَتھ زَن 11 ڈیرٕ، 11 ڈیرٕ تہٕ 11 ڈیرٕ بَنیو۔ بِلکُل۔ یی چھِ ییٚمِچ تواریٖخ چھِ یِہوٚے۔ آ، بیٚیہِ چھُ وٕنکیٚس یہِ مشہوٗر کہِ الحمدللہ اَسہِ چھِ خۄش قسمتی کہِ کٔشیٖرِ منٛز یُس زَن ژوٗنٛٹھ آو، یَتھ چھِ 100 ؤری، صدی گٔمٕژ، 100 ؤری گٔمٕژ یا اَکھ صدی گٔمٕژ، ییٚمیُک سٹاٹ چھُ گوٚمُت کاڈرِ پٮ۪ٹھ۔ زیارت شریٖفَس منٛز، یَتھ چھِ أسۍ وَنان زیارتِ رجب صٲب۔ البتہ یُس زَن یہِ أنٛدرٕ کَنہِ چھُ، اَتھ منٛز چھِ زٕ صاحب، سید رجب تہٕ سید جعفر۔ نٮ۪برٕ کَنہِ چھُ اَکھ سید مستان۔ کُل چھِ یِم ترٛےٚ صاحب، یِم چھِ، یَتھ زٕ چھِ أنٛدرٕ کَنہِ مدفوٗن، اَکھ چھُ اَمہِ کِس صحنہِ پاکَس منٛز۔ تہٕ اَمہِ علاوٕ ؤنۍتو، یِم صاحب ٲسۍ، تہٕ یہِ چھِ سارنٕے دوستَن پَتہ زِ یِمو اوٚن کٔشیٖرِ اِسلام، یِہِنٛدِ وساطت، یِہِنٛدِ کرمہٕ سۭتۍ آیہِ اَسہِ اِسلام کہِ داغ بیل سۭتۍ۔ تہٕ تُہۍ ؤنۍ تو اَسہِ، مطلب، یِم کَتہِ پٮ۪ٹھ چھِ آمٕتۍ؟ یِم چھِ میٖر محمد ہمدٲنیَس سۭتۍ 822 ہِجری منٛز آمٕتۍ یور۔ بِلکُل۔ 822 ہِجری منٛز چھِ یِم یور آمٕتۍ، ہمراہی میٖر محمد ہمدانی، یُس زَن حضرت امیر کبیٖر سُنٛد اولاد اوس، تٔمۍ سُنٛد فرزند اوس، تِمن سۭتۍ 3500 سادات یِوان چھِ۔ بِلکُل۔ تِمن منٛز چھِ یِم تہِ آسان، یِم چھِ ہمدانیہ سادات۔ بِلکُل حظ۔ سید رجب، سید جعفر، سید مستان۔ بِلکُل حظ۔ تہٕ اَمہِ علاوٕ ؤنۍ تو تُہۍ، مطلب، یُس ییٚمیُک گۄڈٕنیُک تعمیٖر اوس، سُہ کَتھ سَنَس منٛز اوس گوٚمُت؟ یَتھ چھِ، مطلب، ییٚمہِ ساتہٕ اَسہِ اوترٕ یہِ تعمیٖر ہیوٚت کَرُن، اَمہِ برونٛٹھ یُس اَتھ تعمیٖر اوس، سُہ اوس 1356 ہِجری منٛز یِمو کوٚرمُت۔ ٹھیٖک۔ تَنہٕ کۭتیٛاہ ؤری ٲسۍ گٔمٕتۍ؟ وۄنۍ چھُ آز 1443۔ بِلکُل۔ تہٕ آز یِہُس یوت اَتھ فرؤریَس منٛز نوٚو اَتھ کَرُن یہِ تعمیٖر۔ بِلکُل حظ، ییٚمہِ ساتہٕ سُہ تعمیٖر والنہٕ آوٕ، تۄہہِ گٔیہِ تَمہِ ساتہٕ کینٛہہ تَتہِ نظرِ، ییٚمہِ سۭتۍ وٕچھِتھ تُہۍ کینٛہہ حٲران گٔے؟ اَمہِ ساتہٕ گٔے اَسہِ، مطلب، یُس زَن، مطلب، تَمہِ وقتُک فنِ تعمیٖر کیٛاہ اوس، تَمہِ وقتُک ثقافت کیٛاہ اوس، لول محبت کیٛاہ اوس لُکَن منٛز، تہِ گوٚو اَسہِ نظرِ۔ بِلکُل۔ آ، تہِ گوٚو اَسہِ نظرِ۔ یا تَمہِ ساتہٕ یُس زَن تَتھ لیٖکھِتھ اوس سُہ کتبہٕ، سۄ عبارت ٲس لیٖکھِتھ کہِ یہِ کر آو، سُہ تہِ چھُ قابلِ تعریٖف۔ بِلکُل۔ یا یُس تَمہِ وقتُک آرکِٹیکچر اوسمُت چھُ، سُہ تہِ چھُ قٲبلِ تعریٖف۔ سٮ۪ٹھاہ لولہٕ سان تِمو پننہِ مقدوٗر مُطابِق کوٚر۔ أسۍ تہِ چھِ وٕنکیٚس، مطلب، اَسہِ کوٚر یِہُس یَتھ یہِ نوٚو تعمیٖر۔ شُکُر گُزار اللہ تعالیٰ سٕنٛدۍ، تَمہِ پَتہٕ ییٚمہِ بٔستی ہِنٛدۍ، یِمو وقتاً فوقتاً اَسہِ مدد کوٚر، قلمے دِرمے سۄکھنے، تہٕ اَسہِ ہیوٚک یہِ تعمیٖر یَتھ پایہِ تکمیٖلَس تانٮ۪تھ واتنٲیِتھ۔ البتہ وٕنہِ تہِ چھُ یَتھ کینٛہہ محنت کرنُک ضروٗرت، کینٛہہ مزیٖد تزیُن کرنٕچ ضروٗرت۔ تَمہِ خٲطرٕ تہِ کرن اَسہِ اِنشاء اللہ، اَسہِ چھِ اُمید کہِ یہِ بٔستی ہِنٛدۍ یِم لولہٕ وٲلۍ، شوقہٕ وٲلۍ حضرات چھِ، تِکیٛازِ سون عقیٖدٕ چھُ یہِ کہِ أسۍ چھِ یِہِنٛدِس سایَس منٛز، اَسہِ چھُ اللہ تعالیٰ سٕنٛز رحمت۔ بِلکُل۔ ہمیشہِ تَتھ وۄمیدوار روزُن۔ اولیاہَن ہٕنٛدِس سایَس منٛز یُس آسہِ، تٔمِس چھُ اللہ تعالیٰ سٕنٛز رحمت۔ چھُ اللہ تعالیٰ سُنٛدُے خزانہٕ، تٔمی سوٗز، اَسہِ خرچوو۔ بِلکُل۔ وۄنۍ کیٛاہ چھُو تُہۍ یَژھان لُکَن کانٛہہ میسیج دِنۍ ییٚمہِ زیارت شریٖفَس مدِ نظر تھٲوِتھ، ییٚمہِ سۭتۍ لُکھ کہِ زَن یہِ زیارت لُکَن یِہوٚے ہٮ۪کان میسیج دِنۍ کہِ أسۍ چھِ، اگر وٕنکیٚس بہٕ منظوٗر احمد چھُس، بیٛاکھ چھُ مُشتاق احمد، عبدالخالق چھُ، ریاض احمد چھُ، یِم چھِ ییٖتۍ، مطلب، نفر یِم زَن چھِ، یِم چھِ أسۍ یِہِنٛدی بدولت کہِ یِمو ییٚتٮ۪تھ یہِ اِسلامُک یہِ شمع روشن کوٚر تہٕ أسۍ کٔرِکھ یَتھ، مطلب، مالا مال اَمہِ اِسلام کہِ دولت سۭتۍ۔ أسۍ گٔے فیض یاب سپدے أسۍ۔ بِلکُل حظ، وٕنکیٚس چھِ تمام لُکھ، مطلب، یُس کہِ زَن یِنہٕ وٲلۍ قوم چھُ یا یِم تہِ زَن سٲنۍ بَچہِ چھِ، تِم چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار گٔمٕتۍ۔ تہٕ اَمہِ علاوٕ کیٛاہ میسیج چھُو تُہۍ خاص طور پر تِمَن خٲطرٕ یِم تِم ویٖڈیو آسَن وٕچھان، تِمَن خٲطرٕ کیٛاہ میسیج چھُو تُہۍ یَژھان دِنۍ کہِ زیارت شریٖفَس منٛز کُس چیٖز چھُ موٗجوٗد، ییٚمہِ کہِ وساطت تِم یِمَن نِش کانٛہہ فیض حٲصِل ہیٚکن کٔرِتھ؟ حضرت، مےٚ کوٚر گۄڈٕنیتھٕے عرض یہِ، اگر دُنیا سراسر باد گیرد، چراغِ اولیاء ہرگز نہ میرد۔ اگر دُنیاہَس منٛز سورُے یہِ دُنیٲیی برنہٕ، مطلب، ہواہُک طوٗفان آسہِ، مگر یُس زَن اولیاہَن ہُنٛد شمع چھُ، یہِ ہیٚکہِ نہٕ ژھیٚیِتھ کینٛہہ۔ تِکیٛازِ یِمو چھُ آسان ڈیڈِکیٹ کوٚرمُت اَمہِ خٲطرٕ پَنُن پان کہِ أسۍ واتناوو دیٖنِ محمد صلی اللہ علیہ وسلم دُنیہکِس کوٗنَس کوٗنَس منٛز۔ یِم چھِنہٕ آسان اَتھ کھوژان کینٛہہ، کُس کیٛاہ وَنہِ، نہ چھُ یِمَن کانٛہہ اہنکار کہِ اَسہِ وَنن نہ، یِم چھِ تھٔدۍ یا یِم چھِ بٔڑۍ، یِمَن چھُنہٕ سانہِ منٛگنُک تہِ ضروٗرت کینٛہہ، تِکیٛازِ یِمَن چھُ اللہ تعالیٰ ہَن پَنٕنۍ درجات بُلنٛد کٔرمٕتۍ۔ أسۍ چھِ جناب عالی یوٚتَتھ یِوان اَتھ رحمتَس فیض یاب سپدٕنۍ۔ تہٕ سون عقیٖدٕ چھُ یہِ کہِ یِم زَن these holy men entirely after death they have got power of sharing their blessings or barakah to ourselves. خاص طور پر ؤنۍ تو یِمن بُزرگن ہٕنٛز، خاص طور پر یۄس ییٚتہِ زیارت شریٖف چھِ موٗجوٗد، یِم ییٚتہِ، مطلب، بُزرگ چھِ ییٚتہِ، یِمن کتھ چیٖزس پٮ۪ٹھ اوس ساروی کھۄتہٕ زیادٕ عبوٗر آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ؟ یِمن اوس خۄدا تعالیٰ سٕنٛدِس تقواہس پٮ۪ٹھ، یِم ٲسۍ خۄداے سٕنٛدِس تقواہس پٮ۪ٹھ زیادٕ عبوٗر۔ البتہ مےٚ چھُ پننیو بُزرگو یہِ کتھ ووٚنمُت کہِ ییٚلہِ اَسہِ چھُ اوسمُت پیٖر اکھ یِوان، مطلب، رٮ۪ڈوَنیُک کرٛال صٲب۔ بِلکُل۔ تِم چھِ ٲسمٕتۍ ناگو تَلہٕ، یِم زَن ہۄتٮ۪تھ یہِ سٹاٹ یہِ گام چھُ کھسان، تَتٮ۪تھ چَپٕنۍ کَڑان۔ بِلکُل۔ سُہ اوس صاحبِ حال، قطب الاقطاب اوس تَمہِ وقتُک، تٔمِس اوس پَتہ کہِ اگر مےٚ گژھُن چھُ، مےٚ کوٚتَتھ چھُ گژھُن۔ تِم ٲسۍ تٔتھی ناگو تَلٕے ٲسۍ تِم چَپٕنۍ یِوان کٔڑِتھ، پَتہٕ ٲسۍ تِم یوٚتَتھ یِوان۔ یہِ اوس احترام، احترامِ اولیاء۔ بِلکُل۔ اِکرامِ مُسلِم چھُ احترامِ اولیاء۔ بِلکُل۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ یُس سانٮ۪ن ناظریٖنَن ٹایم دِنہٕ خٲطرٕ۔ تہٕ ناظریٖن کرام، أتھۍ سۭتۍ سۭتۍ اگر تۄہہِ یہِ ویٖڈیو پسنٛد آوٕ تہٕ وۄنۍ وٕچھِو سانیو دوستو کیٛاہ ووٚن، کٕم کَتھٕ زیارت شریٖفَس مُتعلِق، سانٮ۪ن بُزرگَن مُتعلِق، تہٕ کیٛاہ تعلیٖم ٲس یِہٕنٛز اِسلامَس پٮ۪ٹھ تہٕ اَمہِ علاوٕ توحیٖدَس پٮ۪ٹھ تہٕ تقواہَس پٮ۪ٹھ۔ تہٕ ناظریٖن کرام، اگر تۄہہِ ویٖڈیو پسنٛد آوٕ، پسنٛد یِنَس سۭتۍ سۭتۍ اگر تُہۍ یہِ ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سٲنۍ YouTube channel Voice of Sufism subscribe۔ تہٕ اگر تُہۍ یہِ ویٖڈیو فیس بُکَس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو سون page Voice of Sufism follow تہٕ روٗزِو وٕچھان۔ أتھۍ سۭتۍ سۭتۍ دِیِو میٲنِس کیمرا مینَس سۭتۍ اِجازت۔ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ السلام علیکم۔